شامَس چھُنہ میون یہِ نیٚچوٗ کوٚت گوٚمُت۔ صُبحَس چھِ نیران گَرِ تہٕ شامَس چھِ اَژان واپَس۔ کوٚت گوٚو ٲخٕر؟ أمِس چھُنہٕ احساسٕے۔ اَز گوٚو گوٚبریو۔ اَہَن، ژٕ کیٛاہ آسان وَنان پوٚت کِہیٖنۍ؟ ژٕ نے صُبحَس چھُکھ نیران ییٚتہِ، پَتہٕ چھُکھ گۄڈٕ ژیٖرۍ یِوان۔ ژٕ کَتہِ آسان ییٖتِس کالَس؟ کَمَن گَرَن؟ ژےٚ کیٛاہ چھُے آسان؟ بہٕ ترٛاوان چَپَل، پَتہٕ چھُنَے دَنٛد۔ تہٕ لَگیو عمرِ رٔچھ مۄکلاوٕنۍ، وۄنۍ یِم نا آز۔ مےٚ رٔچھِو۔ مےٚ بَلاے کَر ژھۄپ یِمو۔ تہٕ بہٕ کیٛاہ کَرٕ؟ مےٚ رٔچھِو ییٖتیٛاہَن ؤرِیَن، وۄنۍ یِم مےٚ حقٕے چھی۔ ژٕ کیٛاہ لایے بہٕ کُنہِ ساتہٕ تھٲیزِ یاد ژٕ لایے، ژٕ مارَتھ بہٕ کُنہِ ساتہٕ۔ اَدٕ گوٚبرو غلطی ہا گٔیَم، مول چھُے دۄہَس آسان زینان، ژٕ چھِ آسان شامَس وٕڑاوان سورُے۔ اَدٕ سُہ کیٛاہ چھُ مےٚ دِوان؟ یہِ ہا چھُ مےٚ دِوان، مےٚ چھُ روزگار کہِ یہِ، یہِ چھُ مےٚ روزگار کہِ یہِ۔ اَے لوٚگیو نار اَتھ گوٚبرو، اَتھ لوٚگیو نار۔ اے، کیٛاہ چھُ گوٚمُت اَتھ نہٕ وۄنۍ کینٛہہ، اے؟ اَتھ نہٕ وۄنۍ کینٛہہ۔ اَتھ نہٕ وۄنۍ کینٛہہ، تَتھ نہٕ وۄنۍ کینٛہہ۔ گوٚبرا، یہِ کیٛاہ بَلاے چھِ اَتھ حظ کھٮ۪تھ؟ اے، اَتھ چھُ ڈرٛگٕس۔ ژٕ مارَتھ بہٕ خبر کُنہِ ساتہٕ مارَتھ ژےٚ بہٕ، اَتھ نہٕ وۄنۍ کینٛہہ۔ بوٗزتھا؟ ترٛٲومٕژ یہِ ترٛٹھ۔ دوٚپمَے اَتھ نہٕ وۄنۍ کینٛہہ، اے۔ اَتھ نہٕ وۄنۍ کینٛہہ۔ زَہم ژےٚ گٔے واریاہ۔ عمرِ رٔچھِو مےٚ نیٚچوٗ۔ وۄنۍ چھُ لاسٹَس دِوان کھکھٕر۔ کیٛاہ گوٚو؟ میٛانہِ خۄدایا، وۄنۍ دیٖزٮ۪س اَصلُک ہدایت، خۄدایا۔ اَما سَنا، یہِ کوٚت گوٚو؟ أمۍ مےٚ راتھ تھوٚو ٹایم، یہِ گوٚو وۄنۍ غٲبٕے۔ یہِ نَے چھُنہٕ نظرے گژھان، یہِ کوٚت گوٚو؟ وۄنۍ جلدی یی ہا۔ ہے، کیٛاہ چھُکھ کران، ہو؟ ہے، بہٕ اوسُے ژےٚ پرٛاران، ٹھیٖک ہا؟ اَہَن، بس ہا ٹھیٖک ہا۔ ہے، ژےٚ مےٚ راتھ تھوٚو ٹایم، ژٕ کیٛازِ آوُکھ ژیٖرۍ؟ مےٚ باسیو چیٖز ہو۔ ہے، بِذٲتی چھِ دٔلیٖل، مےٚ چھےٚ نیٚنٛدٕر یِوان۔ اَدٕ ژٕ بس۔ کر کیٛاہ؟ مےٚ دِمٕے ژٕ کر بہٕ یہِ ٹیوٗن، کرَتھ ژٕ بہٕ ٹیوٗن۔ یہِ کیٛاہ چھُ؟ شامَن کھیٚزِ نہٕ بَتہٕ۔ کینٛہہ۔ ژٕ کٔرۍ زِ کٲم، ؤسۍ زِ اَلہٕ کُٹھِس منٛز۔ آ۔ پَتہٕ لَگٲے زِ یہِ کارَن دۄن تہِ۔ آ۔ ہیٚچھ گَن اَسہِ گَرٕ کِنۍ یِتھَے پٲٹھۍ۔ آ۔ گژھکھ ٹیوٗن نا ٹیوٗن۔ اَہَن۔ چونُے یہِ۔ تیٚلے کَرے بہٕ اَتھ ٹرٛاے۔ ٹیوٗن گژھکھ ژٕ۔ تیٚلہِ دِژ بہٕ، تیٚلہِ نیرو گَرَے، وٕچھو کوٚت تام بیٚہمو گَرِ۔ کٲنٛسہِ نہٕ۔ ژھۄپہٕ کٔرِتھ۔ اَدٕ تیٚلہِ نیرو گَرَے۔ تٔتی بیٚہمو پَتہٕ الگ کُٹھِس منٛز کَتھ، تٔتی ژھۄپہٕ کٔرِتھ نیرو گَرَے۔ مگر ؤنۍ زِ نہٕ یہِ کٲنٛسے۔ ژھۄپہٕ کٔرِتھ۔ گۄڈٕ کَرے بہٕ کٲم، بہٕ وٕچھِ أمۍ مےٚ دیُت نہٕ، گۄڈٕ کَرے بہٕ یِہوٚے۔ أمۍ دوٚپ، ژےٚ یی نِندٕر اَصٕل۔ آ، ییٚتی چھُ، بہٕ ترٛاوٕ یہِ ییٚتٮ۪س۔ پٮ۪ٹھٕ گوٚژھ کَرُن ییٚمہِ آیہِ۔ یہِ چھُ پورِ منٛز نیران پوٗرۍ۔ تہٕ یہِ چھُ مُشکہٕ تَلے کیٛاہ تام باسان، زبردست چیٖز چھُ۔ آ، ییٚتی یِکُن۔ اَما سَنا چیٖز أمۍ راتھ دیُت یاوٕ۔ نِندٕر تہِ آیہِ مےٚ زبردست، مگر وۄنۍ کوٚت گوٚو یہِ؟ أمِس سۭتۍ ٲس کَتھ کَرٕنۍ، مےٚ نِندٕر آیے، آزے بہٕ دَپان بیٛاکھ۔ ہے، کیٛاہ ہے؟ آو کیٛاہ یہِ؟ وَلہٕ کیٛاہ پَتہٕ ہے، مگر چیٖزے دیُتُس ژےٚ، بٔے ٹوٚن گوس۔ مےٚ سُہ نِندٕر آیہِ۔ اوس سُہ ٹیوٗن گوس بہٕ مَزٕ، مَزٕ۔ کَر، کَر، وۄنۍ دِ اَتہِ بیٛاکھا ویٛاکھا، ہے۔ روکڑا چاہیے، اَتہِ گوٚو ژےٚ روکڑا آز تہِ نیرُن۔ ہے، کۭتِس چھی؟ 800۔ 800۔ بیٛاکھ اکھ کانٛہہ دۄہ پَہَم زبردست، پوٗرٕ ٹیوٗن گوس بہٕ، سُہ 11 بَجہِ بہٕ نِندرٕ۔ 1400 چھُے بیٛاکھ۔ تُلو، کَتہِ چھُ چَندَس چھِ؟ نہ، کٲنٛسہِ وٕچھان تہٕ۔ یِم گٔے زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو، 10 تہٕ 11۔ یہِ چھُے 2011۔ یِم رَٹ اوٗرۍ، ترٛاو لَگہِ یَتھ یَلہٕ۔ پَتہٕ بہٕ نیرَے، ہاں؟ مگر کاغذی پٲٹھۍ کٔرۍ زِ نا گَرِکٮ۪ن، مگر گَرِکٮ۪ن یا گَرِکٮ۪ن نا۔ میون ناو دیٖزِ نہٕ۔ نہ، بہٕ نَے گَرِکٮ۪ن ہاوٕے تہِ، ناو کَتہِ دِمَکھ؟ مےٚ چھُ کٲم، أسۍ نیرو۔ لَگیا بہٕ نیرَے۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ بس حظ، ٹھیٖک کیٛاہ؟ اگرے مےٚ تہِ ہیٚکہِ نوکری، تیٚلہِ لایو نا أمِس۔ وۄنۍ دِیِو مےٚ تہِ نوکری، بہٕ چھُس پَنُن خرچہٕ کران، بہٕ چھُس غریٖب شخص۔ اچھا تُل۔ ٹھیٖک۔ ژٕ کَر وۄنۍ کٲم۔ ژٕ وَن مےٚ کیٛاہ چھُ کَرُن بَس۔ یہِ چھُ واتُن یوٗتاہ۔ وَس مکانَس نِش۔ اَتہِ چھُنہٕ ژےٚ کٲنٛسہِ دیُن کینٛہہ۔ یہِ چھُ دیُن تٔتی اَسہِ مۄہنیو پٮ۪ٹھ، تٔمۍ سٕے پَزِ 3000۔ ٹھیٖک چھُ۔ 3000۔ اگرے گژھان دِہَکھ وٕنکٮ۪ن، بہٕ چھُس کالہٕ پٮ۪ٹھ، بہٕ چھُس گوٚمُت ختم۔ کیٛاہ راتھ ووٚن ژےٚ؟ رۄپیہِ 2000، 1000 چھِ مےٚ۔ ٹھیٖک حظ چھُ، بہٕ وَنہٕ۔ نیر، نیر۔ دۄہَے ٲسۍ یِوان مگر مےٚ۔ السلام علیکم۔ وعلیکم السلام، ہے، کیٛاہ چھُ کران؟ بس ٹھیٖک، اَصٕل۔ تَنہٕ پٮ۪ٹھ مےٚ سۭتۍ آوُکھ، تِمن چھُ کران ژٕ عٲشی عٲش۔ برابر، بہٕ چھُس چون خطرناک شُکُر گُزار۔ بہٕ اوسُس آسان یِہوٚے ژھیوٚنمُت وَتَن پٮ۪ٹھ۔ دوٚپمَے، بہٕ وَنہٕ ہے ژےٚ کَتھ اَکھ، یِنہٕ کٲنٛسہِ وَنَکھ۔ بہٕ کٔمِس وَنہٕ ژٕ؟ یَنہٕ پٮ۪ٹھ مےٚ اَتھ کارَس سۭتۍ لوگ مےٚ کَرُن، تَنہٕ پٮ۪ٹھ چھِ مےٚ یِوان خطرناک ژاس۔ مےٚ چھُنہٕ کینٛہہ پَریشان۔ ڈاکٹرَس گٔے زیادٕ۔ ڈاکٹرَس چھَنہٕ نہٕ فُرصتٕے یِوان۔ وۄنۍ کیٛاہ کَرَکھ ژٕ ییٖتیٛاہ؟ اچھا، ژٕ وَن، وۄنۍ کیٛاہ کَرَکھ ژٕ ییٖتیٛاہَن پونٛسَن؟ مےٚ دوٚپ أکیٛاہ شامَن تَرو نا۔ ہے، تیٚلہِ نیر، تیٚلہِ نیر۔ بہٕ نیرَے تیٚلہِ، ہا؟ اچھا، نیر، نیر۔ اللہ چھا روزِ اَصٕل پٲٹھۍ۔ أمِس کیٛاہ گوٚو؟ تہٕ اللہ، مےٚ کیٛاہ گوٚو لَسہِ گوٚو؟ مےٚ کیٛاہ، بہٕ چھُس وۄنۍ نیرنٕے تیٚلہِ۔ السلام علیکم دوستو، سانہِ ویڈیوُک مقصد چھُ یِہوٚے زِ کِتھ کٲٹھۍ چھُ اکھ ڈرگ ڈیلر سٲنِس أکِس جوان سٕنٛز زندگی تباہ و برباد ژھٕنان کٔرِتھ۔ تہٕ بیٚیہِ انشاءاللہ خداے کرٮ۪کھ ہدایت۔ تہٕ بیٚیہِ چھِ أسۍ ژھانڈان شیٖن کٲشِر، کتہِ گژھِ، کتہِ پیٚیہِ اَسہِ یِتھ کٲٹھۍ شیٖن؟ أسۍ ہے یِتھی یِتھی کار تۄہہِ وٕچھوٕ، یِتھُے ویڈیوَس منٛز وٕچھِو تُہۍ کِتھ کِتھ کار چھِ کٔشیٖرِ منٛز گژھان تہٕ کتہِ پیٚیہِ اَسہِ شیٖن۔ تہٕ وۄنۍ کرو انشاءاللہ سٲری کرو مِلِتھ کرو اَکٲے کٲم، خدایَس منٛگو زِ خدایا شیٖن ترٛاو، بیٚیہِ سُدھرو سٲری انشاءاللہ۔ بیٚیہِ کٔرِو ویڈیوَس لایک تہٕ مِلو نٔیِس چینلَس منٛز۔